حضرت، وۄنۍ کٔرۍتو دُعا، وۄنۍ کٔرۍتو دُعا۔" حضرتن تُل پنُن دستِ مبارک تھوٚد اور امہِ پتہٕ کوٚرُکھ حضرت ثعلبس خٲطرٕ دُعا۔ یا اللہ، یِمو ہیٚژ ژھاوجہِ مٔلۍ، دُعاہُک اثر گوٚو، یِمو ہیٚژ ژھاوجہِ مٔلۍ اور یِمو ژھاوجو لٲگۍ ییٖتیٛاہ بچہِ دِنۍ، خوٗب بچہِ، خوٗب بچہِ۔ سمجھ آوا؟ ییٚلہِ خوٗب بچہِ لٲگۍ دِنۍ، چیونٹیوں کے مانند ان کا لشکر ہو گیا۔ سمجھ آوا؟ ییٚلہِ ژھاوجہِ واریاہ زیادٕ گٔے اور امہِ پتہٕ ٲسۍ یِم عصر تہٕ ظہر نماز جناب نبی علیہ الصلوۃ والسلامن پٔتۍ کِنۍ پران، باقٕے ٹایم ٲسۍ نہٕ پرنہٕ یِوان اتہِ مسجد نبویس منٛز۔ لیکن کینٛہہ کال گوٚو یہِ بیٚیہِ، یِم گٔے تھوڑا دوٗر علاقس کُنتھ، جنگلس کُنتھ، امہِ پتہٕ ٲسۍ جمعہ خٲطرٕ یور تشریف انان۔ کینٛہہ کال گوٚو بیٚیہِ، ییٚلہِ مال واریاہ زیادٕ بڑیو تہٕ یِمو ترٛوو وۄنۍ جمعہ تہِ، یِمو ترٛوو وۄنۍ جمعہس خٲطرٕ ٲسۍ نہٕ ہٮ۪کان وٲتِتھ اوٚت کینٛہہ۔ جناب نبی علیہ الصلوۃ والسلام پیوٚو اکہِ دۄہ خیال، دوٚپنس، "ثعلبہ کتہِ چھُ؟ سُہ چھُنہٕ نظرٕے گژھان، نہ چھُ جمعہس منٛزٕے، نہ چھُ نمازن منٛزٕے، نہ چھُ ملاقاتٕے کران۔" حضرت، تٔمِس حض گوٚو مال واریاہ زیادٕ، مالٕچ فراوانی گٔے واریاہ زیادٕ، اس لیے سُہ چھُنہٕ ہٮ۪کان وۄنۍ یِتھ کینٛہہ۔ "ویحک ثعلبہ، ہاے افسوس ثعلبہ، ہاے افسوس ثعلبہ۔" اور امہِ پتہٕ گوٚو زکاتٕکۍ تفصیلی احکام نٲزِل۔ جناب نبی علیہ الصلوۃ والسلام سوٗزۍ زٕ صحابی، بنو سلیمُک اکھ نفر اوس تس نِش اور ثعلبس نِش یِم زٕ نفر، اور فرمووُکھ، "فلاں علاقس منٛز چھُ ثعلبہ تہِ، بنو سلیمُک شخص چھُ تہِ، اور أنۍزیو زکات وصوٗل کٔرِتھ تِمن نِش۔" یِم ییٚمہِ ساتہٕ یورٕ تشریف نیوٗ، یِم گٔے گۄڈٕنیتھ ثعلبہ رضی اللہ عنہس نِش۔ ییٚلہِ وٲتۍ، پرچہِ دِژہَکھ کہِ یِم یِم احکام چھِ نٲزِل گٔمٕتۍ زکاتس متعلق۔ ییٚمہِ ساتہٕ پوٚرُکھ، دوٚپُکھ، "یہِ چھُنہٕ زکات کینٛہہ، یہِ کیٛاہ چھُ؟ یہِ چھُ ٹیکس اکھ۔" یہِ کیٛاہ چھُ؟ ٹیکس۔ "چلو جاؤ، میں سوچتا ہوں۔" مالدار لوگ چھِنہ یہِ، "میں سوچتا ہوں۔" مالداری ہُنٛد گُمنڈ گژھِ نہٕ زٕہٕے آسُن۔ زٕہٕے گژھِ نہٕ مالداری ہُنٛد گُمنڈ آسُن۔ مال آپ کی ذاتی ملکیت نہیں ہے۔ مال چھُ اللہ تبارک و تعالیٰ سُنٛد اور حقیقی مالک تہِ چھُ اللہ تبارک و تعالیٰ۔ أسۍ چھِ چوکیدار، أسۍ کیٛاہ چھِ زن؟ اَسہِ آو وننہٕ فلان جگہ، فستان جگہ کٔرۍزیو خرٕچ، پننِس اہل و عیالس پٮ۪ٹھ تہِ کٔرۍزیو خرٕچ، مدارسن پٮ۪ٹھ تہٕ مساجدن پٮ۪ٹھ تہِ کٔرۍزیو خرٕچ، غریب تہٕ فقراہن پٮ۪ٹھ تہِ کٔرۍزیو خرٕچ۔ دوٚپُس، تُہۍ گٔژھِو اورٕ ییٖزیو واپس، ملاقات کٔرۍزیو۔ چوٗنٛکہِ مالُک گُمنڈ اوس نا دٮ۪ماغس منٛز زبردست۔ یِم آیہِ، یِم گٔے بنو سلیم کِس شخصس نِش، دوٚپنس، پیغمبر علیہ الصلوۃ والسلام سوٗزۍ اَسہِ تُہنٛدِس خدمتس منٛز یہِ پرچی ہٮ۪تھ۔ پرچی پٔرِکھ، دوٚپنکھ، "ہُہ چھُ میون مال۔" اور امہِ پتہٕ گٔے پننِس مالس منٛز بہتریٖن اوٗنٹ کٔرِکھ امہِ منٛز وصوٗل اور کٔرِکھ یِمن حوالہٕ۔ دوٚپُس، "اَسہِ آو وننہٕ کہِ بہتریٖن مال کٔرۍزیو نہٕ وصوٗل کینٛہہ، بلکہِ درمیانہ مال کٔرۍزیو وصوٗل۔" مطلب فرمووُکھ، "یہ اللہ کا دیا ہوا ہے، آپ لے لو، میں اپنی مرضی سے دے رہا ہوں۔" وۄنۍ ییٚمہِ ساتہٕ یِم واپس آے ثعلبہ رضی اللہ عنہس نِش، دوٚپُکھ، "کیٛاہ خیال چھُ چون؟" دوٚپُس، "جاؤ، جاؤ، میں سوچتا ہوں ابھی، مےٚ چھُنہٕ لاجِک یہِ سمجھ یِوان کینٛہہ۔" سمجھ آوا؟ مےٚ ییٚمہِ ساتہٕ سمجھ یی، تَمہِ ساتہٕ وٕچھٕ بہٕ۔ یِم زٕ صحابی چھِ واپس یِوان اور جناب نبی علیہ السلام خدمتس منٛز ییٚمہِ ساتہٕ حٲضِر گژھان چھِ، پیغمبر علیہ الصلوۃ والسلام چھُ ثعلبہ سُنٛد سورُے واقعہٕ یورے بیان کران۔ امہِ برونٛہٕے چھُ حضرت جبریل امین علیہ الصلوۃ والسلام آمٕتۍ جناب نبی علیہ الصلوۃ والسلام نِش پیغام ہٮ۪تھ اور یِم آیتہٕ ہٮ۪تھ، "ومنهم من عاهد الله لئن آتانا من فضله لنصدقن ولنكونن من الصالحين۔" لوٗکو منٛز چھِ کینٛہہ لوٗکھ، بعضے لوٗکھ تِم، یِم خۄدایَس سۭتۍ عہد و پیمان کران چھِ، اگر أسۍ مالدار آسہو، اگر أسۍ مالدار آسہو، أسۍ تہِ دِمہو، مدرسن دِمہو، مسجدن دِمہو، غریٖبن دِمہو، مسکیٖنن دِمہو۔ ییٚمہِ ساتہٕ اللہ تعالیٰ، "فلما آتاهم من فضله"، ییٚمہِ ساتہٕ اللہ تعالیٰ تِمن مال عطا کران، "بخلوا به"، تَمہِ پتہٕ چھِ بخیلی کران، سمجھ آوا؟ کنجوسی کران، مال بچٲیِتھ بچٲیِتھ تھاوان، سمجھ آوا؟ ییٚمہِ ساتہٕ اتھ مجلس منٛز اوس ثعلبہ سُنٛد رشتہٕ دار تہِ۔ پیغمبر علیہ السلام فرموو، "ویحک ثعلبہ"، ہاے افسوس، ثعلبہ گوٚو ہلاک۔ ہاے افسوس، ثعلبہ کیٛاہ گوٚو؟ ہلاک۔ تٔمِس خلاف گٔے آیات نٲزِل۔ یہِ رشتہٕ دار ووٚتھ، گوٚو جلدی جلدی ثعلبہس نِش۔ دوٚپنس، "ژےٚ خلاف گٔے آیات نٲزِل، پیغمبر علیہ الصلوۃ والسلام گوٚوُے ژےٚ ناراض۔" ثعلبہ درٛاو جلدی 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 پیغمبر علیہ السلام خدمتس منٛز، "حضرت، یہِ حض چھُ مال، یہِ چھُ پیش خدمت۔" یہِ کیٛاہ چھُ؟ پیش خدمت۔ حضرت فرمووُکھ، وۄنۍ روٗد نہٕ اتھ مالس منٛز اخلاص، اتھ مالس منٛز روٗد نہٕ وۄنۍ اخلاص کینٛہہ، اس لیے بہٕ ہٮ۪کہٕ نہٕ چون مال وۄنۍ قبوٗل کٔرِتھ۔ امہِ پتہٕ کوٚرُکھ یِہُنٛد یہِ مال رد، یہِ چھُ واپس گژھان۔ جناب نبی علیہ الصلوۃ والسلامن ہُنٛد وصال گوٚو کینٛہہ کال گٔژھِتھ۔ امہِ پتہٕ آے خلافتس پٮ۪ٹھ حضرت ابا بکر صدیق رضی اللہ عنہ، یِم آے، پنُن مال کوٚرُکھ پیش حضرت ابا بکر صدیق رضی اللہ عنہ، یہِ مال کٔرۍتو قبوٗل۔ حضرت فرمووُکھ، بہٕ ہٮ۪کہٕ نہٕ قبوٗل کٔرِتھ، ییٚمہِ ساتہٕ نہٕ میٲنۍ ٹٲٹھۍ پیغمبر علیہ السلام تُہُنٛد مال قبوٗل کوٚر، میں کون ہوتا ہوں آپ کے مال کو قبول کرنے والا؟ اَمہِ پتہٕ آیہِ حضرت عمر فاروق رضی اللہ عنہ سُنٛد دورِ خلافت، یِمو تہِ کوٚر نہٕ یِہُنٛد مال قبوٗل، ییٚمہِ ساتہٕ نہٕ میانیو دۄن ساتھیو تُہُنٛد مال قبوٗل کوٚر، بہٕ تہِ ہٮ۪کہٕ نہٕ تُہُنٛد مال قبوٗل کٔرِتھ۔ اَمہِ پتہٕ آو حضرت عثمان غنی رضی اللہ عنہ سُنٛد دور، اور اَتھ منٛز تہِ گوٚو نہٕ یِہُنٛد مال قبوٗل کینٛہہ، أتھۍ منٛز گوٚو پتہٕ یِہُنٛد انتقال تہِ۔ قرآن کریم، فلما آتاهم من فضله بخلوا به فأعقبهم نفاقا، فأعقبهم نفاقا، مال کی محبت کی وجہ سے ترٛوو اللہ تعالیٰ ہن یِہنٛدِس دِلس منٛز نفاق۔ اور نفاق چھُ ساروی کھۄتہٕ بدترین عمل شریعتس منٛز، بدترین۔ إن المنافقين في الدرك الأسفل من النار، منافق لُکھ آسن جہنم کِس ژٔکِس تل، کٲشِر پٲٹھۍ جہنم کِس ژٔکِس تل آسن۔ تہٕ نفاق کوٚرُن اظہار۔ سبب کیٛاہ بنیو؟ سبب بنیو مالُک محبت۔ سبب کیٛاہ بنیو؟ مالُک محبت۔ اس لیے کوشش چھِ نوجوانو، بزرگو، دوستو، أسۍ چھِ زکوٰۃ کہِ علمہٕ نِشن، زکوٰۃ کٕمن چیٖزن پٮ۪ٹھ چھِ وٲجِب گژھان، فرض گژھان، تِمو چیٖزو نِش چھِ أسۍ واریاہ کوسو دوٗر۔ أسۍ اگر دِوان تہِ چھِ کٲنٛسہِ مدرسہٕ وٲلِس، کٲنٛسہِ غریٖبس، کٲنٛسہِ مسکیٖنس اگر دِوان چھِ، بس راہِ خۄدا دیُت 10 رۄپیہِ، 20 رۄپیہِ، 100 رۄپیہِ، کٲنٛسہِ دیُت 1000 رۄپیہِ، 20,000 رۄپیہِ تہِ کوئی پرواہ نہیں، لیکن نیت چھنہٕ چوٗنٛکہِ اَسہِ آسان زکوٰتٕچ کینٛہہ، نیت چھنہٕ زکوٰتٕچ آسان۔ تہٕ بہتر تہٕ افضل، زکوٰۃ چھُ کینٛژن چیٖزن پٮ۪ٹھ وٲجِب گژھان۔ نمبر 1، یُس جمہوٗرس نِش مال آسہِ، جمہوٗرس نِش مال گوٚو یہِ چیٖز کہِ کٲنٛسہِ اِنسانس نِش ہیٖرے جواہرات آسان۔ مےٚ چھِنہٕ زانٛہہ وٕچھمٕتۍ ہیٖرے جواہرات کیٛاہ گٔے۔ تۄہہِ منٛز تہِ آسن نہٕ کٲنٛسہِ وٕچھمٕتۍ وَنان ہیٖرے جواہرات کیٛاہ گٔے۔ سُہ چھُنہٕ جمہوٗری مال ماننہٕ یِوان کینٛہہ، تَتھ پٮ۪ٹھ چھَنہٕ زکوٰۃ واجب گژھان کینٛہہ۔ جمہوٗری مال گوٚو یۄس کرنسی آسان چھِ، یۄس سِلور آسان چھُ، یُس گولڈ آسان چھُ، سۄن چھُ آسان، چٲنۍ چھُ آسان، نقد چھُ آسان، یِمن چیٖزن پٮ۪ٹھ چھِ زکوٰۃ وٲجِب گژھان۔ بیٛاکھ مال چھُ سُہ، بیٚیہِ چھُ مالس اندر گژھِ بڑوتری ہُنٛد شرط لبنہٕ یُن، بڑوتری ہُنٛد، یعنی یہِ مال چھُ نما گژھان، دۄہ کھۄتہٕ دۄہ چھُ بڑان، دۄہ کھۄتہٕ دۄہ چھُ بڑان، دۄہ کھۄتہٕ دۄہ چھُ بڑان۔ وۄنۍ چھُ سوال یہِ چیٖز کہِ سۄن تہٕ چٲنۍ چھَنہٕ بڑنٕے، سۄن تہٕ چٲنۍ چھَنہٕ بڑان، نہ چھُ نقد بڑان۔ مثلاً کٲنٛسہِ اِنسانَس چھُ CD account کھوٗلِتھ کَتھ منٛز؟ بینکَس منٛز یا پننہِ جایہِ چھُس پونٛسہٕ، تٔمِس چھِ 2 لَچھ رۄپیہِ پانَس نِش، تَتھ گوٚو ؤری واد گٔے تٔتتھٕے۔ کیٛاہ 2 لَچھَن بَنیوا ٹرنکَس منٛز 3 لَچھ؟ نہ، وہ ہو ہی نہیں سکتا ہے۔ ہاں، SB account آسن، وہ الگ بات ہے۔ لیکن یِم 3 لَچھ چھِ، عقل چھِ تقاضہٕ کران، بڑوتری مالس منٛز گژھِ زکوٰۃ واجب آسٕنۍ۔ تہٕ اس سوال کا جواب یہ ہے، یہِ ٲس أمۍ سٕنٛز غلطی۔ یہِ کیٛاہ ٲس أمۍ سٕنٛز غلطی؟ تقدیری نمایی ماننہٕ اَتھ منٛز تہِ، کہِ اگر أمۍ مال پنُن کاروبارس منٛز لگٲیاو، سمجھ آوا؟ یہِ مال کرِ ہا ترقی، 10 رۄپیہِ زینہِ ہن بیٚیہِ 1 رۄپے، لچھ رۄپیہِ زینہِ ہا 10,000 رۄپیہِ۔ یُس أمۍ پنُن مال ٹرنکس منٛز تھوو یا بینکس منٛز تھووُن، تہٕ أمِس چھِ یہِ پنٕنۍ غلطی، یہِ مال یی معنوی طور پر نمایاں مال ماننہٕ۔ معلوم سپدیو، کرنسی تہِ پٮ۪ٹھ گژھِ زکوٰۃ وٲجِب، اور سلورس پٮ۪ٹھ تہِ گژھِ زکوٰۃ وٲجِب، اور گولڈس پٮ۪ٹھ تہِ گژھِ زکوٰۃ وٲجِب۔ وۄنۍ زکوٰۃ کِتھ کٔنۍ گژھِ وٲجِب؟ کوتاہ گژھِ اِنسانس یہِ آسُن مال، تَتھ پٮ۪ٹھ گژھِ زکوٰۃ وٲجِب۔ ییٚمِس اِنسانس نِش، آز أسۍ ٲسۍ حساب کران، ییٚمِس اِنسانس نِش 612 گرام چٲنٛدۍ آسہِ، 612 گرام کیٛاہ آسہِ؟ چٲنٛدۍ۔ تَمیُک مالیت چھُ آز بنان 38,185 رۄپیہِ۔ آز کوٚر اَسہِ نیٹ کہِ ذٔریعہٕ یہِ معلوٗم۔ 38,185 رۄپیہِ ییٚمِس اِنسانس نِش چھِ، زکوٰۃ کتھ مالس پٮ۪ٹھ چھِ بیٚیہِ گژھان وٲجِب؟ ضروٗرت اصلیہ علاوٕ یُس مال آسہِ، سمجھ آوا؟ ضروٗرت اصلیہ علاوٕ یُس مال آسہِ، تتھ پٮ۪ٹھ گُزرِ ؤری پٮ۪ٹھ ؤری، ؤری پٮ۪ٹھ ؤری، تتھ مالس پٮ۪ٹھ چھِ زکوٰۃ وٲجِب۔ تتھ مالس پٮ۪ٹھ کیٛاہ چھِ؟ مثلاً پرُس یِمن دۄہن ٲسۍ تۄہہِ منٛز کٲنٛسہِ اِنسانس نِش، اگر یِہوٚے مقدار مانو، 38,185 رۄپیہِ، سمجھ آوا؟ اور أمۍ کھیوٚو تہِ، چیوٚو تہِ، سورُے کوٚرُن۔ اور اَمہِ پتہٕ آیندہ ییٚمہِ ؤریہِ ٲس أمِس نِش بیٚیہِ 38,185 رۄپیہِ۔ یہِ چھُ ضروٗرت اصلیہ علاوٕ یہِ مال، اَتھ مالس پٮ۪ٹھ چھِ زکوٰۃ دِنۍ ضروٗری۔ اَتھ مالس پٮ۪ٹھ کیٛاہ چھِ؟ زکوٰۃ دِنۍ ضروٗری۔ اور اگر کٲنٛسہِ اِنسانس نِش سۄن چھُ، سۄن کوتاہ گژھان؟ 7.5 تولہٕ سۄن، 7.5 تولہٕ سۄن۔ 750 گرام سۄن، 750 گرام سۄن۔ سُہ کوتاہ مالیت بنان چھُ؟ أسۍ ٲسۍ وۄنۍ حساب کران، 4,41,327 رۄپیہِ۔ سمجھ آوا؟ ییٚمِس اِنسانَس نِش یوٗتاہ آسہِ،